السلام علیکم دوستو، تۄہہِ برونٛٹھ کَنۍ کَرٕ بہٕ اَکھ ویٖڈیو کِلِپ پٕلے۔ دوستو، یۄس یہِ ویٖڈیو کِلِپ چھِ برونٛٹھ کُنَتھ آمٕژ، یہِ چھِ آمٕژ یۄس کوثرا جان چھِ، تٔمِس یُس ہسبنٛڈ چھُ اوسمُت، آصف ییٚمِس ناو اوس، تٔمۍ سٕنٛز کزنہِ ہُنٛد چھُ یہِ بوٚڑ بیان برونٛٹھ کُنَتھ آمُت۔ سۄ چھِ اَتھ بیانَس منٛز وَنان کہِ سٲری میٖڈیا وٲلۍ ہسا چھِ دِوان تِمنٕے ساتھ، تِہُنٛدُے یوتَن ہسا چھِ ہاوان۔ حالانکہِ مطلب أکی سایڈُک نسا گژھِ نہٕ ہاوُن کینٛہہ، مطلب یورُک تہِ ہٲیِو تُہۍ، مطلب رِیَلٹی وٕچھِو تُہۍ ٲخٕر چھِ کیٛاہ۔ دوستو، مزیٖد کیٛاہ چھُ تٔمۍ سُنٛد وَنُن، أسۍ کَرو یہِ ویٖڈیو کِلِپ ییٚتٮ۪س پٕلے۔ حالانکہِ اگر تُہۍ چینلہِ پٮ۪ٹھ نٔے چھِو، مہربٲنی کٔرِتھ کٔرۍزیو چینل سبسکرایب۔ اَتھ سۭتۍ سۭتۍ وٕچھزیو ضروٗری بیل آیکن چھُوا تۄہہِ اینیبل کوٚرمُت کِنہٕ نہٕ۔ چلو، یِتھ پٲٹھۍ تُہۍ ویٖڈیوَس لایک چھِو کَران، آز تہِ کٔرۍزیو ویٖڈیوَس لایک۔ چلو، أسۍ کَرو یہِ ویٖڈیو کِلِپ ییٚتٮ۪س پٕلے، اَمہِ پَتہٕ کَرو برونٛٹھ کُنَتھ کَتھ۔ کلیئر چھُ کَرُن یا کیٛاہ چھُنہٕ کَرُن؟ ہاں؟ مےٚ چھُ ناو نیٖلوفر، بہٕ چھَس یِمَن کَزٕن، بہٕ چھَس یہِ کَران رِکویسٹ میٖڈیاہَس، اگر تۄہہِ یوٗتاہ اَپلوڈ کوٚروٕ ہوٗن، سون رِکویسٹ تہِ بوٗزِو۔ اگر تُہۍ اَکہِ طرفہٕ چھِو بوزان، بیٚیہِ طرفہٕ تہِ بوٗزِو۔ تُہۍ بوٗزِو سچٲیی ہٕنٛز۔ أسۍ تہِ چھِ وَنان قانوٗن کٔرِن، فٲصلہٕ کٔرِن۔ راتھ اگر یہِ اوس نیچرل ڈیتھ، یہِ اوس اللہ تعالیٰ ہَس تٔمِس موت اَنُن، تٔمِس آو، مگر تِمو کوٚر تٔمۍ سٕنٛدِس موتَس تہِ بے قدری کٔرٕکھ وٕنکیٚس۔ سۄ نی یورٕ ہاسپِٹل، سۄ کٔر ڈاکٹرو declare she is dead by heart attack, cardiac attack. اگر سُہ تِمو چھُ کاز آف ڈیتھ دیُتمُت، باضٲبطہٕ چھُ سُہ اَسہِ رِپوٹ ہارٹ اَٹیک چھُ دیُتمُت۔ اگر ہارٹ اَٹیک، تِم کِتھ کٔنۍ چھِ بیس لیس وَنان أمِس دیُت، اگر ہارٹ اَٹیک گوٚو تہٕ پویزن کَپٲرۍ گوٚو؟ تُہۍ ؤنِو مےٚ، اگر میٖڈیاہَن یوٗتاہ، راتھ ٲسۍ أسۍ تہِ بِہِتھ، تِمو کوٚر اَسہِ پٮ۪ٹھ حملہٕ، تِمو کوٚر اَسہِ بٲیِس، تُہۍ وٕچھِو تِمَن زخم، تِمو ژارِ لیٚکہٕ اَسہِ۔ تُہۍ ؤنۍتو مےٚ، أسۍ تہِ ٲسۍ دۄکھٕ لد، اَسہِ گوٚو بٲیِس یہِ، سُہ وَدیٛا پانَس، سُہ وَدیٛا کورِ کِنہٕ سُہ وَدِ ماجہِ؟ تُہۍ ؤنِو اَکھ کَتھ، اِنصاف تہِ چھا کانٛہہ چیٖز؟ اگر تُہۍ کورِ ہُنٛد طرفہٕ چھِو بوزان، تُہۍ بوٗزِو لٔڑکہٕ سُنٛد طرفہٕ تہِ۔ تُہۍ کٔرِو اِنصاف، اگر میٖڈیا اَکہِ سایڈٕ چھُ بوزان، بہٕ چھَس وَنان جیٚنوِن روٗزِو۔ تُہۍ کٔرِو یہِ حقیٖقت چھُ سُہ ؤنِو تُہۍ۔ أسۍ چھِ کَران میٖڈیاہَس تہِ اپیٖل، أسۍ چھِ کَران گورمٮ۪نٛٹَس تہِ اپیٖل، تہٕ بیٚیہِ چھَس بہٕ اپیٖل کَران ایس پی صٲبَس تہِ، یِمَن اَتھ یہِ کیس چھُ، تِم کٔرِنۍ جانچ۔ اگر سُہ پرٛوٗف چھِ گژھان، أسۍ چھِ غلط، أسۍ چھِ تالہِ پٮ۪ٹھ ماننہٕ خٲطرٕ، مگر یہِ غلط اِلزام مہٕ لگٲیِن سٲنِس پٮ۪ٹھ، بٲیِس پٮ۪ٹھ کینٛہہ۔ بیٚیہِ ساروی کھۄتہٕ بوٚڑ اَکھ چیٖز، اگر أسۍ غلط آسو، گۄڈٕنٮ۪تھٕے کَرہو نہٕ أسۍ تِمَن فون کینٛہہ کہِ یِتھ کٔنۍ گٔے۔ یہِ چھُ نارمل کہِ اگر کٲنٛسہِ ڈیتھ گوٚو، تِہنٛدٮ۪ن گَرِکٮ۪ن چھِ یِوان اِنفارم کَرنہٕ۔ دوٚیِم کَتھ چھِ، تِمو کوٚر فورسلی تٔمِس، کیٛاہ چھِ وَنان یہِ؟ Post mortem. اگر أسۍ غلط آسو، أسۍ کَرہو گۄڈٕنٮ۪تھٕے أمِس مہٕ کٔرِو پوسٹ مارٹم۔ اَسہِ کوٚر ایلو پوسٹ مارٹم کرنہٕ خٲطرٕ، مگر وٕنہِ آو نہٕ پوسٹ مارٹم رپورٹ تہِ گٔے نہٕ۔ وہ کیسے ہم پہ الزام لگا سکتے ہیں کہ وہ کون سی ایلیگیشن لگا رہے ہیں ہم پہ؟ اور تُہۍ ؤنۍتو مےٚ گۄڈٕ اَکھ کَتھ، اگر تِمَن یوٗتاہ گَرِ کورِ اوس ظُلُم ییٚتہِ، تِمو کِتھ کٔنۍ سوٗز کوٗر ییٚتہِ؟ یوٗت تِمَن اوس نہٕ کوٗر سُہ، تٔمِس گٔے 2 دۄہ ٹوٹل آمتِس، 2 دۄہَن منٛز کُس ظُلُم گژھِ کورِ؟ أسۍ ٲسۍ تٔتی سٲری، اَسہِ اوس پوٗرٕ گام تَتٮ۪تھ، جبکہِ اِسلٲمی طریٖقہٕ تہِ اوس جٲیِز کہِ یہِ چھُ واتان میت خانٛدارَس۔ قانوٗنی طور تہِ اوس واتان خانٛدارسٕے، مگر راتھ یۄس حالات تِمو تَتہِ کٔر، تَمہِ کِنۍ ووٚن اَسہِ پُلیٖسَن تہِ، تُہۍ دِیِو یِمَن میت دِنہِ، جبکہِ اَسہِ اوس ایمبولینسہِ تہِ فیٖس بوٚرمُت، اَسہِ اوس سٲری چیٖز تٔمۍ سٕنٛدۍ کلیئر کٔرمٕژ، مگر یِہے۔ یِتھ پٲٹھۍ تۄہہِ یہِ ویٖڈیو کِلِپ وٕچھِو، حالانکہِ دوستو، میٖڈیاہَس تہِ پَزِ دۄنوٕنی سایڈَن ہُنٛد ہاوُن، چاہے کٔمِس چھُ خطا یا کٔمِس نہ چھُ خطا، مگر تَمہِ پَتہٕ تہِ میٖڈیاہٕچ کٲمٕے چھِ یِہوٚے آسان کہِ سچٲیی نٔنراوٕنۍ۔ اس لیے میٖڈیاہَس تہِ پَزِ دۄنوٕنی سایڈَن ہٕنٛز رِپوٹِنٛگ کَرٕنۍ۔ چلو دوستو، یہِ ویٖڈیو کَرو أسۍ ییٚتھی اینڈ، ییٖتِس کالَس رِپوٹٕس برونٛٹھ کُنَتھ یِن، تٔتھی نَنہِ پَتہٕ سورُے ٲخٕر سچٲیی کیٛاہ چھِ۔ چلو، أسۍ مِلو تۄہہِ أکِس نٔیِس ویٖڈیوَس منٛز، تیٖتِس کالَس تھٲیزیو سٲری پَنُن خیال۔ خدا حافظ۔